السلام علیکم ورحمۃ اللہ وبرکاتہ. رب اشرح لی صدری ویسر لی امری واحلل عقدۃ من لسانی یفقہوا قولی رب زدنا علما رب زدنا علما. الحمد لله الحمد لله رب العالمين والصلاة والسلام على خير خلقه محمد وعلى آله وأصحابه أجمعين. فقال الله تعالى في القرآن المجيد فأعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم. إنا أنزلناه في ليلة القدر وما أدراك ما ليلة القدر ليلة القدر خير من ألف شهر تنزل الملائكة والروح فيها بإذن ربهم من كل أمر سلام هي حتى مطلع الفجر. صدق الله مولانا العلي العظيم وصدق الله رسوله النبي الكريم ونحن على ذلك من الشاهدين والشاكرين وعن الحمد لله رب العالمين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم زين أخلاقنا يا الله بزينة الإسلام يا الله بزينة الإسلام يا الله بزينة الإيمان يا الله بزينة القرآن يا الله بزينة ماه رمضان يا الله بزينة ماه رمضان. اللهم نور قلوبنا بالقرآن اللهم نور قلوبنا بالإيمان اللهم نور قلوبنا بالإسلام اللهم نور قلوبنا بزينة ماه رمضان بنور ماه رمضان بنور ماه رمضان. اللهم إنا نعوذ بك من عذاب جهنم من عذاب جهنم من عذاب جهنم
من عذاب القبر من فتنة المسيح الدجال من فتنة المحيا والممات آمين يا رب العالمين. صلى الله على محمد وعلى آله صلى الله على محمد وعلى آله وأهل بيت محمد وأزواج صلى الله على وأهل بيت محمد وأزواج اے خدا بندے کریم کرتم رحمت و سائم سوئی چھوک اللہ مل گئو دل کی سر کسو باو بو صلی اللہ والا وآل بيت محمد وأزواج تيبد كرتن رها برا سوي خاتمن پیغمبرا سوي سردار انبیاء ولناست مسنج مائی بو صلی اللہ والا وعز وعال بیت وعز واج نیک بند چون بزرگان دین تیون دوی دلس چمپز یقین یت کنی تیمو کر حی عمل اے خدا ایتی کرنا تمہیں والا آل وعز آل بیت محمد وعز واج سائل چپیو موت در عذاب کر وچ سروی آفتاب امید چم از پر وردگار ام عذاب نشمک لائمی وآل بيت دل سے مز چم اک خدا لایان بتس کن چھو صدا کشریچ مب تلا عذاب ام عذاب نشمک لائمی وآل بیت وصلى الله تعالى على خير خلقه محمد وعلى آله وصحابه أجمعين آمين يا رب العالمين
یتھ سبقس اجتماعس من مردو کھت مشتراتن ہند اخ بوڑ تعداد یہند دل تہ اللہ تعالیٰ ہن عائل آسان بنومت تہ خوش آئین کت کہ مشترات تہ عبادت کرنس من مردن برون برون پکان اہندی وساطت پر بہ اخ نظم یتھ مز اہند خاطر کی میسیج آس کیاز واریہ کت ازکس دورس مز کشمیرس مز یمن ونت ہیکان کی مگر کن طریقہ بائت ہیکان یہ نظم آس حدیث کی روشنی من کہ کیا کیا فرمو حضرت رسول کائنات صلی اللہ علیہ وسلم و مشکرات ہند خاطر ربن بن اونا چکچ رحمت چکیاج بنے ایک زوال کوری ربن بن اونا چکچ رحمت چکیاج بنے ایک زوال کوری میں تیر لوئی تھم چے کرہن مازس ان چے پانس زوال کوری میں تیر لوئی تھم چے کرہن مازس ان چے پانس زوال کوری چما خبر چھئی کمن ست من اندر چھپیو موت غریب مول چون چما خبر چھئی کمن ست من اندر چھپے موت غریب مول چون گلاب سڑان چھی منز جیلن چکت خوشی منز نچان کوری گلاب سڑان چھی منز جیلن چکت خوشی منز نچان کوری میں تیر لوئی تھم چے کرہن مازس ان چے پانس زوال کوری دفن کرانس چے ماج برہ کنی منت چکچان نبی سبنی دفن کرانس چماج برہ کنی منت چکچان نبی سبنی دفن کرانس یم کور چھ ظلمن نچان چھ تہندے اشار کوری میں تیر لوئی تھم چھ کرہن مازس ان چھ پانس زوال کوری فخر کران مول چھ چانی باپت چے سر جکووت کری چے رسوا بپا سے خدا ذرا شرم کر اس ہے چمت عظیم کوری بپا سے خدا ذرا شرم کر اس ہے چمت عظیم کوری میں تیر لوئی تھم چے کرہن مازس ان چے پانس
زوال كوري شموج باغل غتان وزي وزي بيوان يا چس گلاب پٹون چموج پاگل گچھان وز وز پیوان یا چس گلاب پٹون کرانچ ڈانس یمن اچھن تل تمو اچھن نیو اسہِ گاش کوری کران ژٕ ڈانس یمن أچھن تل تمو أچھن نیو اسہِ گاش کوری ربن ژٕ دیُت نے مقام عزت مبن زلالت شان امت ما ودناون ص از دی فاطمہ ص داغ امت بنان کوری ما ودناون ص از دی فاطمہ ص داغ امت بنان کوری ربن ژٕ دیُت نے عقلِ سلیمہ ژٕ پر قرآن تہٕ بن عظیمہ پرُن ژےٚ اوسُے اسلام لٲزِم تُلُتھ ژےٚ کھۄنہِ منٛز رباب کوٗری پرُن ژےٚ اوسُے اسلام لٲزِم تُلُتھ ژےٚ کھۄنہِ منٛز رباب کوٗری ژٕ آز تہِ دفنان چھکھ ژوٗرِ پٲٹھٮ۪ن تمِچہِ ذِمہٕ دار ژٕے چھکھ بنیمٕژ تورِ کووُس وٕنی صداقت ژٕ منٛگ ہدایت عظیم کوٗری ربن بنٲونہٕ ژٕ کٔژ رحمت ژٕ کیٛازِ بنے زوال کوٗری مےٚ تیٖر لوے تھٲم ژےٚ کرٛیٚہنہٕ مازَس اوٚنُتھ ژےٚ پانَس زوال کوٗری شُکُر تہٕ سنا تس معبوٗدِ برحقس کُن لچھبو دروٗد سلام برزاتِ اقدس تاجدارِ عرب و عجم خاتم النبیین امام المرسلین احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وصحبہ وسلم آز صبح پٮ۪ٹھٕ وٕنیُک تام یوٚتام بہٕ گرِ درٛاس ٲسۍ لگاتار فون یِوان کہِ طاریق صٲب اللہ تعالیٰ ہَس کُن کوٚرُتھ دعا پروردِگارا سٲری چھِ پَنٕنۍ گرٕ ترٲیِتھ آمٕتۍ کۭتِہو چھِ پَنٕنٮ۪ن گرن کُلُف تھوومُت عرشہِ والی خۄدایہِ میٲنۍ بٲژ چھِ تٔمِس شخصہٕ سٕنٛز سُہ اوس اکھ شخصہ اکھ مسجِد منٛز کٲم تھوڑا اورٕ یورٕ کران صفٲیی کران اِمام صٲبن دوٚپنَس ژٕ گوکھ یتھ مسجِد خدمتس ژٕ ٲسۍ ییٚتہِ ژھۄٹھ کَڑان نٮ۪بر ژٕ ٲسۍ ییٚتہِ گنٛدگی کَڑان نٮ۪بر اَکہِ دۄہ سَنیو یہِ پَنٕنِس پانَس اور یہِ درٛاو پانَے مسجِد منٛز وۄہٕرۍ شیٚیہِ ریٚتۍ سَمکھیو یہِ أمِس اِمام صٲبَس دوٚپنَس کیٛاہ سا ہے مےٚ ژےٚ رٕژ کٲم تھایمَے بہتر کٲم تھایمَے اَصٕل کٲم تھایمَے کہِ مسجِد منٛز ٲسۍ ژھۄٹھ کَڑان نٮ۪بر ژٕ ژوٚلُکھ ژےٚ گٔیی نہٕ سۄ کٲم کَرٕنۍ برداشت کیٚنٛہہ دوٚپنَس نہ حظ اِمام صٲب سۄ نہ حظ چھَنہٕ کَتھ رۄب سُنٛدُے قسم بہٕ حظ سَنیوس اَکہِ دۄہ مےٚ نہ حظ باسیٛو نہٕ پنٛنہِ کھۄتہٕ ژھۄٹھ کٕہٕنۍ چیٖز تَتہِ بہٕ حظ درٛاس پانَے پروردِگارا مےٚ چھُے پَنُن پان ییٚتہِ ساروی کھۄتہٕ ؤسِتھ باسان یہِ چھِ چٲنۍ اَزمٲیِش بہٕ چھُس کھڑا یِمن چھُ اُمید طاریق صٲب مَنہِ خۄدا وَندی کٔریٖمَس اللہ تعالیٰ کَرِ قبوٗل پروردِگارِ عالمیٖنا آز مَتہٕ کَر تہٕ خٲر عرشہِ والی آغا
پروردگار عالمین یس یس حاجت تسروا یس یس حاجت تسروا یس یس حاجت تسروا پروردگار بیروزگارن روزگار بیروزگارن روزگار بے اولادن اولاد یمن اولاد نرین آسنک آرزو تمن سور پروردگار ات دارت چھ گرو مز درامت بستر ترومت گر ترومت آرام ترومت پنن گر خطرس من ترائت سری آمت مسجد من ثے بروٹ کن ربا چون تھی وعدہ کہ اس شب قدر مز میں ات دار یم شب قدر مز مچھ ہندس کلس برابر اوش قطر وس بکر گنہن مغفرت پروردگار آز کر سانن گنہن آز کر سانن گنہن مغفرت خدا وند کریما کڈل بیمار مشکل بیمار ہسپتالن مز گرن مز ملک نیبر سٹیٹ نیبر عرش والے آز دی بیمار شفا پروردگار آز دی بیمار شفا پروردگار آز دی بیمار شفا پروردگار مریضن دی دوا قرض دارن قرضن ادا قرض دارن قرضن ادا مرض دارن مرضن شفا پروردگار عالمین فرماوان یا رسول اللہ صلی اللہ علیہ وسلم وَيَدْعُو الْإِنسَانُ بِالشَّرِّ دُعَاءُهُ بِالْخَيْرِ وَكَانَ الْإِنسَانُ عَجُولًا عظمت والی پیغمبر میانی حبیبہ یہ انسان سوزا میں دنیا مز خیر منگن خاطر مگر یہ شر منگان میں سوزا یہ بہتری منگن خاطر مگر یہ مصیبت منگان میں سوزا یہ رتر منگن خاطر مگر یہ پریشانی منگان ویدعو الانسان بالشر دعاءہ بالخیر وکان الانسان اجولا اس سنان آت کہتے کہ رب کائناتن کت کن ون میں سوزا یہ انسان خیر منگن خاطر یہ شر منگا اچھن بہوان یہ کت کی اچھن قرآن آیت تسلیم گسان کی دا یہ کت کن ممکن کہ انسان کیا شر منگا فرمو رسول کائنات صلی اللہ علیہ وسلم یم نماز پر یہ خدایس جہنم منگان یم نماز پر یہ قیامت سختی منگان یم نماز پر یہ قبر ہند عذاب منگان رب سنز کت گئی پور ویدعو الانسان بالشر دعاءہ بالخیر میں سوزا یہ رزر منگنے خاطر یہ مصیبت منگا پن خاطر اللہ تعالی سنز آیت ہیکن اپوز ست کی سن سمجھنس من ہیکہ فرق ست یم زکات دی سہ بیمار منگان یم زکات دی سہ مکانس نار منگان یم زکات دی سہ چور سن ڈاک منگان یم زکات دی سہ مالچ تباہی یژان اللہ تعالی سنز کت گئی پور یا سوزا میں رتر منگن خاطر مگر یہ تباہی منگان یم شراب چو یم شراب چو یہ بد شکلی منگان یم شراب چو یہ نفس بگاڑان صحت بگاڑان زندگی تباہ تو برباد کران یم رشوت روٹ یہ بچن حرام کھاوان امس خدمتس نصیب زہن امس آرام نصیب زہن امس سکون نصیب زہن یم ملاوٹ کر فرمو آقا یہ اربا یم حضرت رسول کائنات صلی اللہ علیہ وسلم یم دنیا کس کنس چیزس ملاوٹ کر ربن چھ ام سند خاطر الگ عذاب تھومت کیا یا رسول اللہ صلی اللہ علیہ وسلم یہ ملاوٹ کر چیزن من تم چیز کھن سے لوگ بیمار گھسان تم چیز کھن سے لکن سختی یوان نبی رحمتو فرمو صلی اللہ علیہ وسلم یم ملاوٹ کر ام سی خاطر چھ الگ جہنم آمد تھاون اور فرمو محمد عربی صلی اللہ علیہ وسلم تات جہنم اس مز کے آسے تت مز آس خطرناک بدبو فرمو اگر تمیک اخ قطر یت کائنات من ترو کرہن مازی سارنی وت صرف اخ قطر انی کرہن ماز وت دون ہاتن دہن یا سدہن ملکن تمیک اخ قطر تچ بدبو اس مزی سو شخص تھاون یس کن چیزس ملاوٹ آس کر گو انسان سو سرتر منگنی چھ برائی منگان اللہ تعالی سے آیت چھ تشریح کران کہ اس کتنس چھ
یم یتیم سن مال کھیو سو چھ تباہی ویسان سو چھ مصیبت ویسان اللہ تعالیٰ دپا انسان کرن یم سارے کامہ تکیاز وکان الانسان اجولا انسان چھ اقرب یا رسول اللہ سم یا چھ جلد باز تھوڑا غربت آیس یہ کہ حرامس تھاپ دیت یہ کہ چور کرت یہ نہ چھ پرارا اللہ تعالیٰ سندس ویسنس کہ بہ کر صبر اللہ تعالیٰ کر میں آباد دوبارہ یہ نہ چھ پرارا دوم آب چھس خلق الانسان ضعیفا یا چھ کمزور واریا یہ انسان بائیڈن چھ ونکینس امریکوک صدر تمس چھ پتہ کن بورڈ اخ لگاوت اگر اس تک بورڈ سوچ دیے پانچن منٹن ترین منٹن ستن منٹن اگر تمس مشید گو سوچ بند کر دہ ملکن من روز نہ انسان تہ باقی یوتا چھ سپر پاور انسان طاقتور انسان مگر اللہ تعالیٰ سن نظام وچھو تھی یہ بائیڈن یا بیاکھ کانہہ صدر چھ ہسپتالس من ایڈمٹ آسان بیڈس پیٹھ پیٹھ گلکوز لگت کیاز امس حض چھ کس تان بیماری ہند اثر گومت انفیکشن گومت بیکٹیریا چھ حملہ کورمت تمن بیکٹیریا چھ گن اتس کیتھ کی مشین گن اتس کیتھ کی اسکیڈ میزائل اتس مز کی کروز میزائل اتس مز کی ایف 16 چھ تم چلاوان کی سو کیا اکثر ذات سسن پیجس پیٹھ چھ ساس واد واتان تم چھ انسانس بیڈس پیٹھ پاوان دنیا کس طاقتور انسانس وخلق الانسان ضعیفا یہ نہ تکبر گچھ چھ ساری کھت زیادہ کمزور ہے انسان ساری کھت زیادہ کمزور بیاکھ تہ امس یا رسول اللہ وکان الانسان قطورا یہ لکٹ دل امس تھوڑا لکٹ دل امس کیا اگر یہ میٹرکس پاس گھے یہ اورے ونان ونان دپان بہت قابل بہ گا فیل مے چھ زبردست دماغ بہ چھس زبردست محنت کران اگر وہ یہ فیل گو تیل چھ ونان خدائے سند یژھن بہ کیا کر رہا ربن یژھ نہ ہوتے چھ دوان پانس کریڈٹ یت چھ کھالان خدائس مکہ خوشی چھ کھالان پانس مکہ کور مے کی واتس مشکل دپان چھ کور خدا صاحبن امس چھ لکٹ دل یہ چھس بیاکھ وکانل انسان کفورا بیس بیاکھ عظمت والے پیغمبرا یا نا شکران اچھن گاش تو نا شکران دماغ سوچن طاقت تو نا شکران کڈنی فنکشن کران توت نا شکران اتو سیت رٹان کھورو سیت پکان توت نا شکران یہ نظر بھی کائنات شکر کرن والو من چھن کی بیاکھ تہ چھس انہو ظلومن جہولا یا چھ ظالم تہ یا چھ جاہل تہ بوجھتا امس آب عظمت والے پیغمبرا یا چھ مے بنومت مے چھ پتہ کیا کیا آب تھومس مگر یا رسول اللہ صلی اللہ علیہ وسلم امس وان حض روب چھ دپان پنن پان کنکھا بہ ہمت مل یم آب ہیتھ ہمت بہ مل یم نقص ہیتھ ہمت بہ مل مز اس حضرت رسول کائنات اس کور یہ سودا عرش والس آگ سی ربا اچھ یہ کیا آب اگر ٹھیت آب ہیت اس مل چک یسان ہون ون سا دیکھ کیا سنس جسمس سان آبن نقصان ہیت کیا دکھ سان زندگی چ قیمت تی فرمو حضرت رسول کائنات صلی اللہ علیہ وسلم ان اللہ اشترى من المؤمنین من انفسهم بے شک چھ اللہ تعالیٰ مومنن مسلمان ہند جان مل ہیتمت و اموالہم بے مال مل ہیتمت بان لہم الجنہ دپس اگر ژ مال پن خدا سند عزن مطابق خرچاو اگر ژ پن بدنی ایکٹیویٹی مومنٹ رب سند حکم مطابق کر رب چھ دپان بہ دمے ژے جنت کس جنت یتن بجر چھ کی کس جنت یتن موت چھ کی کس جنت یتن خوف چھ کی کس جنت یتن سردی گرمی چھ کی سہلاب تو بنل چھ کی یم نام چھ گئی الگ ساری کھت بڑ نعمت یہ ژے صبح شام دی دیدار حضرت رسول کائنات مگر ژے کیا کر ژے رب سند حکم مطابق مسجد یون ژے رب سند حکم مطابق زکات دین
ژے رب سن حکم مطابق دعا کرن یہ چھ اللہ تعالیٰ ون تھی ٹھیک کرن زندگی پھسر ٹھیک خدا ون کریم رب چھ دپان بہ دمہ جنت یہ تتہ ساری لچھ بہ سہولیات تت چھ بوڑ چیز انعام تت چھ دیدار دیوان خدا تو خدائے سند رسول سے توے چھ اس آج روتلی یا جامع مسجد مز آمت کیا اس خدائے سے وعدہ کرم رب اس کن چھ پن پان ون پھیراو سود ہس اگر دنیا یہ کان سودا چھ نہ کران پتہ کن سات جان پہن قمت اچھی پھٹراوان مگر کھانا دپان نا بہ نا پھٹراو نی سودا اتھا چھ پھلن حاج صاحب مزہ اس لیے گو لحاظ سوئی ٹھیک ہیکھ نی پھٹرائت کی سنس سودا مزہ حضرت رسول کائنات اچھ پابند یا رسول اللہ صلی اللہ علیہ وسلم یہ سودا چھ ربس سی کورت پابند تک پہ بار کے پایت کر میں تلاوت انا انزلناه في ليلة القدر یہ روز چھکومت کم سے نچی یہ سیارا نچی یہ چاہی تم تمہیں گھوٹ یہ تھی یا چھو اکوئی کومت تم قرآن مجید سے اس وار یہ کال پیٹ سانن تاکن پیٹ چھو رب کائنات سندھی قسم اگر کن کن قرآن مجید اس شیو رتو پیٹ گرد تیوس مسکین فرمو حضرت رسول کائنات صلی اللہ علیہ وسلم یت گرس من قرآن مجید تلت آت پھر یہ دن کی اس مچرا یہ لوگ شنگان چیز کرک کران عرش والی آگا یت کن بہ یت گلاس مز بند تھو آس پروردگار یم کرو بیمار مز بند انداز چھو یوان تہ قرآن چھ دعا کران کہ پروردگار بتو آس گلاس مز بند یم کرو ٹینشنن مز بند مصیبت مز غمن مز کروک بند آج چھو تھی وچان پریشان تو حال حیران ساری ملازمت تھی دولت تھی مکان تھی سوری کی مگر سکون چھ کی آج چھ وجہ یہ اس ترو سا کتاب سو زندگی ہن نسخ اس خدا ون کریم سوزا پرن خاطر سرن خاطر سوچن خاطر اس ترو سا پسے پشت آج چھ رو بنا یت رات چھو توے عظمت انا انزلناه فی لیلۃ القدر میں سوزمو یہ قرآن مجید اگر تھی ات قریب روزو تہ نا چھو نو دنیا مز کہین تہ پرواے مگر میانو دوستو میانو یارو ذرا کریو خیال پنہ جائے مے چھ تم انسان تہ یاد پیوان یم پرس اس رب سدی قسم اتھے کن مے برونہ کنہ خطبہ بوزان آج چھ ہت واد کوئنٹل تین بتھین پیٹ پیمت آج چھ تم قبری مز پیمت اور تمن تھود وتنچ قوت چھن کی نماز پرنچ قوت چھن کی کھڑا گژھنچ قوت چھن کی دنیا اس من معمولی کیوں وچھت بستر بدلاون والا کنے پی وچھت بین کمرن من چلن والا تت کیو کرک یتی اچھو کن آسن ساس واد کے میتان اس کی نیران اخ موج ہائن میں تھی ماج ساروی کھت زیادہ بچ ٹوٹ آسان اخ موج ہائن میں تھی یم کم از کم لکٹ شوہرس ست ورس اٹھ ورس شرہ ورس بچس گزرن پتہ گوڈنچ رات تی قبری پیٹھ گزر اخ مول ہائن میں تھی یم دب گوبریا میانہ نوری نظر میانہ خونی جگر گوبریا چاہے گوڈنچ رات از قبری من بولا بنا گسنا آج گھر کے آج روزے پہ مر گزارس پہ رات ہسی تھی ایسا ممکن ہی نہیں ہوا ایسا کبھی نہیں ہوا سبستر نکی تکی نکی دنیا سمجھو سی معمولی تکلیف آسان مولوز دوا دکان پہ گرتان ٹک ٹک کران موجو سی کلس پہ ات تھاوان ڈاکٹر روز زخمن مرہم کران اکوس جوس انان بیاکوس چائے انان واہ کیا اسی سہالت یہ عذاب آسی چلان یہ تی لچ بج کے میں آسن جس مسوت مج گاش آس نکین بستر آس نکین کان دل تسلی دن وول آس نکین کان بالکل بروٹ کن ین وول آس نکین ہتواد وری آس ایت مصیبت اس منز گزارن توی ونان شیخ نور دین نورانی رحمت اللہ یعلیٰ نفسو ہرننی سال چوک نیوان ونتم
کیا کرے مرنی گرے وسون چھی تلمتی بلچوک چوان قط کیت لذت وگنی لرے پت بروت یہ نئی حساب حیوان جواب دکھو کمی بوتی تھرے دنیا پیغمبر موت نین نش نجات منگان اس عام انسان نز کیا اوقات چھ مگر اللہ تعالیٰ سندی قسم چھ آند ہیت موت مشد گومت حالانکہ نک نک گلاب چھ اس بروہ کن یم دنیا مز نیران ون قبری اس کے قرآن مجید گوا وَلَقَدْ جِئْتُمُونَا فُرَادَا سو وقت کر یاد یل سے قبری مز عذاب کڑت وطف خود پچھی ننگے رب کائنات اس بروہ کن حساب دن پنچہن ساسن ویلین کی حقہ ننگے روز مول وچان گبرز گبر وچان مولس دنوائی ننگے کما خلقناکم اول مرتیان تیتھائی کن یہ کنچہ ماجی آسد زامت علیت ننگا ساری کائنات علیت ننگا سوائی لاجی اللہ تعالی لباس دمن یمتت قیبل آسن تکی آجی تو ایسی دنیا آسمن بل تو سرون حیات دنیا تو ایسی یاد زندگی پتہ لگ مجھے اور تو اس نے آگ ذرا کے خیال ان کے جو کیا ہے تھا حضرت رسول کائنہ تو یہ ایسی لڑائیں سچ آور جگڑن سچ آور کاربارن سچ آور دنیا کے مشغولاتن سچ آور جو تین آخرت روح تباہ کری کم از کم کری یاد رب سندھی پاس ہسپتال اس من چھ چورے دو کڑان چور پانچ دو چھ بیمار ہسپتال اس من روزہ حالانکہ ڈاکٹر تو چھس یوان گریت تو چھس تکی آسان خبر آتر تو چھس ہوان موج مول تو چھس یوان تین پر چھ آسان تالوس کن بوت کری دپان ارشوالی ان ہسپتال مزواتنا آلتم گر اما تج کیا کرو یتن بروخ کنی کان آس یوان یتن زخمن دوئی کان آس لاغان یتن کان سہولیت محصر آس اور شوار بچت رویت نیری مول لچواد وری میلس میں واپس ملاقات کیے کوئی ملاقات چھنکا امید چھن واپس یس گبر ترائید بدراس یس خاندارین ترائید بدراس یس کور ترائید بدراس بکیا وچنی بے واپس ہسپتال اس ماں چھ دون چون دون تانگیوان قبری ہن زندگی کچھا خوشن تو وحشتنا آکاسی یتن کہن امید دنیا اس واپس انچاسی حضرت عثمان زن رہن رضی اللہ تعالی عنہ یل تم قبری پیٹھے اس گسان تمہیں ساری خود زیادہ ودان اور صحابی اس ونان اے عثمان زنوران موت کے لرز چکنے سے یوتا ودان کی قیامت کے لرز چکنے یوتا ودان کی قبری ہی لرز کیا ہے چکتے یوتا ودان فرموہا کو رب سندے یہ قسم یہ چھو آخرت و گرنک درواز یوسیت پار گو تم زیون آخرت یسنیہ پار گو تم کور یہ دنیا تیواران سو دنیا تیواران یوتا اس عثمان زنوران ودان یہ ریشمار کا سوس رودک پہت اوش آسان وسان لہذا میانیو بائیو بزرگو اشاری کرو یاد سو قیامت اشاری کرو یاد سو قبر اشاری کرو یاد کین پتا چھن عرشو علیس آگ سندھی قسم پگا ین ٹائم آسوا اشاری یا دنیا آسمز کین کین بلکل تھائیو تو یاد مین نماز زندگی ہنس آخری نماز مین رات زندگی ہنس آخری رات قطن میں سوچو تو یہ کہتے ہیں انچ میں باریا کال یا دنیا حسن قطنی طور میں سوچو تو یہ مطا حتا انت فی اللہ وی انت والموت کا یہوی فاتحا سپکنگ اچھا موت اس ورد پت پت آسان
ژٕ ڈیوٹی گژھان موت ٲس وٲرِتھ پَتہٕ پَتہٕ آسان ژٕ یوٚت تہِ نیران موت چھی پَتہٕ پَتہٕ ژٕ چھُکھ نہٕ وٕچھِتھ ہٮ۪کان سۄ چھِ الگ کَتھ مگر یہِ نہ ژےٚ زان تہِ باسی بہٕ چھُس موت نہِ کورِ نِش نٮ۪بر موت نہِ نجاتَس منٛز نہ موت یی ژےٚ علاقہٕ لِحاظ ژٕ بوٚڑ آسکھ لۄکُٹ آسکھ ژٕ امیٖر آسکھ غریٖب آسکھ اور یِتھُے ژےٚ موت یی اگر نہٕ ژےٚ عمل آسٕے چون یہِ دُنیا تہِ وٲران سُہ دُنیا تہِ وٲران کیسے کیسے گرو جاڑے موت نے تٔمِس مَستورا تہِ پرٛژھِو ییٚمِس بُجرُگ کُنُے سہارٕ اوس تٔمِس مٲلِس ؤنِو ییٚمِس بُجرٕچ لوٗر ٲس وۄنۍ چھُنہٕ وانہٕ پٮ۪ٹھ دوا پھوٚل اَنن وول کانٛہہ وۄنۍ چھُنہٕ وانَس پٮ۪ٹھ گژھن وول کانٛہہ وۄنۍ چھُنہٕ مٲلِس کَمرَس دروازٕ ترٛاوَن وول کانٛہہ کیسے کیسے گرو جاڑے موت نے کھیل کتنی کی بگاڑے موت نے ایک دن مرنا ہے آخر موت ہے کر لے تو جو کرنا آخر موت ہے عمر بن عبدالعزیز خلیفو منٛز اکھ خلیفہٕ دَپان اَکہِ دۄہ اوسُس بہٕ مقبر پٮ۪ٹھ پَکان زَن تہِ گٔے مےٚ کَنَن آواز اے عمر عبدالعزیٖز یہِ نہ ژےٚ یہِ ژھۄپہٕ باسی مقبرَس پٮ۪ٹھ چھِ بِلکُل خاموشی نہ أنٛدرٕ چھُ طوٗفان چَلان کَفنا پھُٹ کٔژَن تانۍ دۄہنٕے منٛز کٔمیو آنیو سورُے صاف کٔرِتھ اوٚنٛگجا گٔے الگ اوٚنٛگجَن ہِنٛدۍ گنٛڈ گنٛڈ گٔے الگ خوٗنا ژُہ میٚژِ جوڑ جوڑ گٔے الگ نٔر درٛایہِ پھیٚکہِ نِش الگ کَلہٕ درٛاو گردٕنہِ نِش الگ أنٛدرٕ گٔے واریاہ تبٲہی تِمن گُلالن یِمن موج ٲس معموٗلی لَس کھسنہٕ سۭتۍ پَلو دٕنان یِمن مول اوس معموٗلی اوٚہ کرنہٕ سۭتۍ ہسپتال واتناوان یِمن یہِ کَتھ آیہِ سمٕجھ ابوٗ بکری صدیٖق یِمن یہِ کَتھ آیہِ سمٕجھ عُمرِ فاروقِ اعظم تِمو سمٕجھ پتہٕ دُنیاہُک تہٕ ٲخرتُک مقصد کیاہ چھُ اکھ دۄہ بنیو سیدنا ابوٗ بکری صدیٖق رضی اللہ تعالیٰ عنہ پننہِ کورِ ونان حضرتِ عایشہ صدیٖقہ رضی اللہ تعالیٰ عنہا فرماوان چھُس عایشہ بہٕ کرے وصیت پننِس مرنس متعلق عرض کوٚرُن ابا جان ؤنِو فرموس مےٚ ترٛٲیزِ پرٛون کانٛہہ پَلو کفنہٕ بدلہٕ مےٚ نوٚو کفن ترٛٲیزِ نہٕ کینٛہہ ودان حضرتِ عایشہ صدیٖقہ بابا یہِ کِس کَتھ چھُکھ ژٕ کران ژٕ چھُکھ دۄن بَرِ عظمن ہُنٛد بادشاہ محمد عربی چھِ چٲنۍ ییٖژاہ فضیٖلت بیان کٔرمٕژ ژٕ کیٛازِ چھُکھ یہِ کَتھ کران فرموس فاطمہ عایشہ مےٚ چھُ ییٚمہِ دُنیا منٛز نیرُن پرٛونُے پَلو زَن ترٛووُتھ ژٕ مےٚ کفنہٕ بدلہٕ فرق کیٛاہ پیٚیہِ یِم پانٛژھ میٖٹر ژٕ مےٚ کفنَس لاگکھ تِم دِزِ کٲنٛسہِ یتیٖم کٲنٛسہِ یتیٖمَس کٲنٛسہِ مَنڈِ ہِنٛدِس نیٚچوِس سُے تَتھ قمیٖض یَزار مےٚ ترٛٲیزِ پرٛون کہِ پَلوا بہٕ گژھٕ تٔتھۍ منٛز تِمن اوس دُنیا سَمٕجھ آمُت کیٛاہ دٔلیٖل چھِ أتھۍ اَندر فرمو کالا اِبنِ عُمر یا لیتنی کُنت شجرو تاک ادو عُمرِ فاروقِ اعظم رۄبا اگر بہٕ پَنہٕ ؤتھٕر آسہٕ ہا بہٕ بیٚہمہٕ ہا پَتھر ژھاوٕج کھیٚیہِ تہٕ مۄکلہِ ہے کَتھا حالانٛکہِ یِمن دۄنوٕنی چھِ جنتٕچ گارَنٹی مگر نَدامَت چھِ ییٖژ مگر مایوٗسی چھِ ییٖژ مگر رۄبَس برونٛہہ کَنۍ چھِ ییٖژ نَدامَت خۄدایا اگر بہٕ گاسہٕ تُلُے آسہٕ ہا خۄدایا اگر بہٕ پَنہٕ ؤتھرٕے آسہٕ ہا حِساب آسہِ ہے نہٕ کِہیٖنۍ شٲعری کٔر واریاہو صحابیو تہِ اکھ شعر وَنو بہٕ تۄہہِ امیٖر المومنیٖن ابوٗ بکری صدیٖق رضی اللہ تعالیٰ عنہ اکھ شعر ییٚمہِ سۭتۍ تۄہہِ یہِ تَگیو بوزُن کہِ تِمن کوٗتاہ اِسلام اوس سَمٕجھ آمُت تِمن کوٗتاہ دُنیا تہٕ ٲخرت اوس سَمٕجھ آمُت پنٕنہِ أکِس نظمہِ منٛز وَنان حضرت ابوٗ بکری صدیٖق رضی اللہ تعالیٰ عنہ اَے نموسا
أين عيسى؟ أين إدريس؟ أنت نور، أنت ياسي دي كواسي، تبلا رب الجليل. كت حضرت عيسى، كت حضرت موسى، كت حضرت إدريس. ندغوخت اي گناهگار ابو بكر صدیقا پانس ونا انت ياسي ديكو آسي تب الى رب الجليل. گناهگار ابو بكر صدیقا الله تعالى برخ کن کرتا توب حالاك قص قص ونا پانس گناهگار يمي جنت شرط فکر دس حضرت رسول کائنات اما سوين کیا حالت اس چن سوچ تہ ہکا پنن گنہن پہ اسل چھ مجد شریف خاطر ہرتی وتھن کی مستورات ہم ذمہ دار مستورات آسن یا اگر نو وتھن کا تور کھالن تہ یتی وتھن پروردگار عالمین چھو آز ماہ رمضان اس من خیرات اس بدل تہ جہنم کی نار نش آزاد کر پروردگار یم تہ ات چند تراون تمن تہ دنیا اس من تہ اخرت اس من تہ رت نعمل بدل ربا تمن تہ رت نعمل بدل پروردگار عالمین سانم نظر نیاز کر قبول سانم نظر نیاز کر قبول غرض و غایت چھو کہ اگر اس آج تہ تگ نہ بوزن ون تہ تگ نہ بوزن کہ یہ زندگی کتا فان چھ تہ اس کت ین وول وقت چھ اس گژھو نقصانس من توے دت پروردگار عالمین انعام اسی اک صحابی آو لاران لاران یا رسول اللہ صلی اللہ علیہ وسلم فرموش کیا دلیل عرض کرن کہ صحابی از اس مایوسی ہند اظہار کرا کیز تم از دبا بنی اسرائیل ایک ایک انسان چ چورن ہتن وری جہاد کرمت چورن ہتن وری عمل کرمت چورن ہتن وری روز تھائی مچ تم از دبا امت محمد عربی اس 60 70 وری ونس تم از اس مایوسی ہند اظہار کرن کہ اس کر واتو بنی اسرائیل کے لوکن یہ کات بوجھت رود خاموش حضرت رسول کائنات مگر پروردگار عالمین سوز فوراً جبریل امین جبریل امین آو انا انزلناه فی لیلت القدر میں سوز میں شب قدر یا رسول اللہ صلی اللہ علیہ وسلم ربا امسا کیا گیسی وما ادراک ما ليلة القدر يمن کیا حض پتا کی شب قدر کیا چھے ليلة القدر خير من الف شهر یا جو ساس رات کی عبادت خود بہتر اگر کوئی زندگی من دہائی شب قدر ین وہ شب قدر ین صبح سے بنی اسرائیل کے عبادت کرن والے تے برو پروردگار سون شب قدر کر قبول عرش والا سون سمن کر قبول ربا سون منگن کر قبول انشاءاللہ تعالی اخر اس کو نیمو دعا ان کن مگر گڑ کرو جاننے کوشش شب قدر گئی کیا وما ادراک ما لیلۃ القدر تو کیا زانی یہ رات کیا چھ یہ رات ہے چھو اک ساس رات کھت بہتر اگر وہ کنسی وہ شب قدر پنچو شب قدر آئے تم سنس عبادت گشی بنی اسرائیل کے لکن تی برو توائی حضرت جی تھائی باندی فین جم ترہی یا کمی شواری آر اکھامت توائی فرمو حضرت رسول کائنات صلی اللہ علیہ وسلم تنزل الملائکت والروح اللہ تعالی چی سوزان احترس مجھ جبریل امین علیہ الصلوۃ والسلام اس یاد دنیا اس کو کیا وچھنے اے جبریل سے گاس تو وچھ کمس کیا چھ منگل عرش والے خدا آیا اس چھ ساری حاج تھے ہت آمد اس چھ ساری پرن مصیبت یا ہت آمد رو دو میں کہ جبریل امین سوز تاوے امس جبریل امین علیہ الصلوۃ والسلام اس چھ بڑ بڑ کمانڈر دست ساس اکس اکس فرشتہ سات چھ دوستہ ساس فرشتہ یعنی پرت انسان اس نزدیک چھ اخ فرشتہ یوان
سوان كيا شي ربس مغل بني ما يعرفش ولي صادستان اس اكس اكس انسان اس فرشت حاضر يكا منج از رات اس مز بوات ناس پروردگار عالمين استان پروردگار عالمين اس چھ یقین من کتن پہ اس چھ یقین ژے چھ از سوج بہ فرشت يم سان دعا وات ناون ژے نش کوئی تے اسم دوس ودان ودان پروردگار اس کون اس از لاسٹ امید تاریخ سب زندگی ہس گئی برباد كي وانا داد سيد گئی برباد كي وانا بروزگاری سيد گئی برباد اس اس چھ یہ آج تو امید کہ آج شب قدرس پہ کری اللہ تعالی سون چار اے چار کرن والے خدائے بروزگارن روزگار بروزگارن روزگار بے اولادن اولاد پروردگار قرض نی مرض نش نجات قرض نی لرز نش نجات پروردگار عالمینا قرض نی لرز نش نجات یم فرشتہ چھ پرت انسان استان واتان مگر فرمو حضرت رسول کائنات صلی اللہ علیہ وسلم چون گرن من چھن اچان کی یا چون انسان نش چھن یوان کی اخ چھن تاد گرس مز اچان یت کن شکل اوی زان آس کہاں بڑ تصویر آس لگائیت اور چھن رحمتک ملک داخل گسان کی تاد گرس مز تی فرمو رسول کائنات صلی اللہ علیہ وسلم چھن اچان کی یاد گرس مز بادکاری ہند غسل کرنے انسان آس یعنی کون سے بادکاری کرمز غسل آسس کرنے اور چھن شب قدری مز تی فرشتہ اد گرس مز اچان کی اور نہ چھ تاد گرس مز اچان یہ تی شراب چھت کا انسان آس توبہ آسس کرنے یمن چورن گرن ہز عبادت کرنے آج تی قبول کہن عرش بولا پروردگار عالمین ام نش نجات عرش والے آگا ام نش نجات خداوند کریم سون شب قدر قبول پروردگار سون سمن قبول خدایا از کر سون حاجات روا ربا از کر سون حاجات روا فرمو رسول نازنین صلی اللہ علیہ وسلم کہ آز کر جو تو اخ دعا پنی جائے تھے جو اٹھن پہ دل مز پریو بڑی پریو یہ دعا چھو پسند عرش والے ساتھ اللهم انك عفو تحب العفو فاعف عني يا عفو رب کائنات فرماوان يا رسول الله صلى الله عليه وسلم ناس چھ ناوی عفو اور بعض چھ عفو کرن وول اس میں دلو جان مانگے بعض کرن گناہ نش منزات پاک یت سبس میں ونی میں سچ سچ اللهم انك عفو تحب العفو فاعف عنا يا عفو اللهم انك عفو تحب العفو فاعف عنا پروردگار سانین گناہن کر عفو سانین تقصیراتن کر عفو فرمو رسول کائنات صلی اللہ علیہ وسلم فرموک زو اچ دزن جہنم اس کی اللہ تعالیٰ سن وعد بذریعہ حضرت رسول کائنات صلی اللہ علیہ وسلم زو اچ دزن جہنم اس کی اخ اچ گئی یمس اچ خدای سند خوف سے اچ قطر نہیں سا اچ یمس اللہ تعالیٰ سند خوف سے اچ قطر نیر سا اچ یس کن اسلامی سلطنتس راتس راچ آس کر نبی رحمت و فرمو رب چھ وعدہ کران یہ اوش زالن نہ جہنم اس کی یعنی یہ شخصی زالن نہ جہنم اس کی یمس اوش قدر نیر خدا سن خوف سے پن گناہ پینس یاد پن تقصیرات پینس یاد پتہ یس اوش قطر اللہ تعالیٰ دبان یہ زالن نہ جہنم اس کی بیاک حدیث آو قال رسول اللہ ما من عبد یخرج دمو من راس زبان اگر مچھندس کلس برابر شب قدری من اکس انسانس اوش قطر آو رب کائنات ونا حرمت علی ہن نار امس پہ تکرب ناری جہنم حرام
پروردگارا آج دن ناری جہنم نش نجات سانین مالن ماجن نجات یم گزرے تمن تہ نجات پروردگارا یم گزرے تمن تہ نجات لیلۃ القدر قدر چھ ونان دون چیزن تہ کریو کوشش بہنچ مسا بہ چھس تہ برو کن کھڑا اکھ چھ مے بولن یہ مایت چھ لمان چھ واریا ازا کران بیس چھس بہ واریا کال پیٹھ ونی صحتس مز دوبار یوان کی توے اس میں تیوتا ہے کان بولت کی تے میں پتھ کن اس طاقت بولن کا آسان مگر تو دی میں ساتھ تو دی سکون سان می چھ زدائی گنڈ یتنس کھڑا کارن تو تے ہے کیو ایزی کیل تو چھ پتھر بیون تو قدر چھ نی کا مشکل ہے قدر چھ ونا دون چیزن آ گو قدر عزت بیا قدر گئی تنگی شب قادری ہند راز چھ دنوے مانے قدر مانے گو عزت تے قدر مانے گئی تنگی تے قدر گو عزت یا آو اس سمجھ تنگی آو نہ اس سمجھ کی ات فرمو پان حضرت رسول کائنا صلی اللہ علیہ وسلم فرمو وک ایج فرشت چھ ربن آسان زمینی پہ سوج مت شب قادری من کہ مین بند کیا مانگنو سو دعا انیو مینش کہ یمن فرشتن چھ پھیرنس تھورنس من سیل گچان تنگی گچان توے چھ ات امی آیت قدر ونا ون چھ سوال پد سبدان یل حضرت رسول رحمت صلی اللہ علیہ وسلم بوز کہ شب قدر کوتا نعمت سوز رب کائنات یہ خوش خبری ہے درائے حضرت رسول کائنات مسجد نبوی اس کن صحابین ون خاطر مگر ہائے افسوس یلی محمد عربی آت مسجد شریف اس من سائے اتے جس صحابی بڑ بڑ کہت کرن بڑ بڑ رسول رحمتن گو توجہ گوڑ کہت کن کہ یم کیا مسجد من بڑ کہت کت کرن یمن کیا رو صحابی یا مسلمان گسن نبر کن کارن بڑ بڑ کہت نبر کن آکی گس گالی گلوچ کرن یم کیا مسجد نبوی اس من کرن اللہ تعالیٰ نے شب قدر کو علمی واپس حضرت رسول کائنات آج کیا ہے چھو ونان حدیث کیا ہے کہ شب قدر چھانڈو پتمن پانچن تاک رچن من یہ چھ چھانڈن ون کیا ہے یا رسول اللہ صلی اللہ علیہ وسلم دچو مے شب قدر اور امیک دچو مے چھ پور ڈیر تے مگر یمن صحابین ہند ام بے ادبی سے پیو اکھ سو اثر قیامت استان چھ سو یہ لوکن شب قدر چھانڈے چھوڑت لبن وی توے چھ آج اعتکافس تہ اتان یمن تہ مقصد آسان شب قدر حاصل کرن یم چھ پانچ شب برابر کران مگر رسول اللہ صلی اللہ علیہ وسلم روز یہ پنہ جائے واریہ افسوس آخ کہ مین امت کرا پانچ شب بلا یہ تو نک حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ فرمو سے قرآن کے ڈنگلا قرآن مجید کس علمس مانز دیتا ڈنگ میں ونتی وہ پانچ اور رات اور منز کوئی گسی اصلی شب قدر آسن اے عبداللہ ابن عباس چشک مفسر قرآن چشی ساری خود قرآن کو علم زیادہ چمن تو یہ کس رات گسی آسن عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم میں آج چھ پن انداز باسان یہ گسی ستوہم رات آسن یعنی ازچ رات ستوہم رات گسی آسن فرموز دلیل وجہ کیا چھو عرض کرن یا رسول اللہ صلی اللہ علیہ وسلم لیلۃ القدر ہس چھ نو حرف اور یم ہس چھ یوان لیلۃ القدر اس سورس مز تئی لگے نئی لگے ترے ترے گئے ستوو یہ ہس گئے ستوہم شب آسن یا رسول اللہ صلی اللہ علیہ وسلم یہ چھ اکھ روایت یم کن اس یت شبس چھ زیادہ اہمیت دیوان نہ چھ یہ ژھانڈن پتہ میں پانچو راتو منز آسمان حض چھ ست زمینن ہند بر اعظم چھ ست سورہ فاتحہ حض چھ ست آیت ہفتس چھ ست دوہ سمندر چھ ست صفا مروا چھ ست لٹہ اور یور ٹک ٹک کرن بتھس چھ ست سوراخ ستو ستو تانو سہ چھ سجد گسان جانمس چھ درواز ست یوسف علیہ السلات وسلام و ستن ورین قید قاد سالی گیا ستن ورین نکاح چھ ستن مستوراتن سد حرام ایوب علیہ الصلوۃ والسلام رود بیمار ستن ورین ست قسم چھ شہید آسان ست اس اصحاب کہ انا انزلناه فی لیلۃ القدر رب اس چھ ست ہنس پسند توے ہس گچھ ستو یم شب آسن یا رسول اللہ
یہ بیاکھ اکھ روایت کہ یہ چھ ستوئی میں شبس زیادہ امکان یہ کہ اسد نت اخ پہ بروس چھن کی نکت راتس مز بہرحال پروردگار عالمین یت راتس مز تہ آسہ عرش والے آگا اس کر زن نا امید کی پروردگار عالمین اس حج سے رات پروردگار آسنا یہ رات آج کرکس ایسی شب قدر قبول ایم پت فرمو کائنات عظیم پیغمبر حضرت رسول نازنین صلی اللہ علیہ وسلم کہ ام شب قدر پتے جو خراتس من زیادتی کران یہ بول میں تے اوتر کہ رسول اللہ صلی اللہ علیہ وسلم فرمو اے ابو ذر چوچ اود کس پہاڑ اس کن ابو ذر غفاری ونا یل میں نظر ترو میں گو شک رسول رحمت سوز میں کنی کائن خاطر بوس سوچا بیما شام نماز تائیں واپس بچس وچان اخ اود کس پہاڑ اس چھ واریا زیور اس چھ پہاڑی سلسل اکوی پہاڑ چھ نکی یم چھ واریا پہاڑ یمن پروردگارن ہو خدایا یا سر سے جماعت اساو پروردگارا یا سر سے جماعت اساو مسجد نبوی ہاو روزے رسول ہاو خانے کعبہ ہاو صفا مروہ ہاو اود پہاڑ ہاو طائف ہاو پروردگار سانن مال ماجن کر نصیب سانن بنن باین کر نصیب ایم پت میں کور عرض یا رسول وچھم از ون کیا چھم کرن فرموک ہے ابو ذر قسم خدا اگر میں ونکنس اللہ تعالیٰ ات اوہد کس پہاڑ اس برابر سون دیے شام نماز بروٹ ہے اس میں سے مکلو مت غریبن واپس دیت یوں تو زبردست خیرات اس مطلق زور دیوان حضرت رسول کا ہی کہ یکدم ہے جو باغ رہا وان کیا اس تو باغ رہی ہو اللہ تعالیٰ سوز ہو اور یہ تو باغ رہی ہو یس چیز تو باغ رہی ہو خدا وندی کریم کرے تو یہ نو عطا ون چیز دبا سوال کرا واری اچھنا میں پڑھا لکھا کاؤ گاٹل کے آسان نحل تاریخ سب سے سمجھا ہوزا اسے آخ کا تھا ساسا سے پنچے روپیے اچھن حض روزان نو شیت پانچ ستھ روپیے ہوری آو کت کی اسے نوز گوکان ڈاکٹر اسنیش ڈاکٹر رو مونے میں دمنس ٹوٹا چک ٹھیک مگر چاہنے سارے بیماری ہند وجہ چونچی وزن زیادہ تچی وزن زیادہ یہ شیٹ کلو یہ آو گھر ام کر پانچ کلو وزن کم یہ گو واپس ڈاکٹر کور امس چیک اپ پانچ کلو درائے کم یہ بیمار کو لما کن صحت کن یہ صحت کن لمان اگر یہ پانچ کلو امس وت ون پانچ کلو امس وت وہ جسم صحیح سلامت ہمو پانچ کلو سات بیمار وزن روز زیادہ یم پنچہ روپیے سے دست نا ساسس ات ساسس نار لگ نی چور نی نی مشد گھس نی رائے نی بیمار وان لگ نی آپ کو کیا چاہیے نہ ہے کہ خدائی ونت غلط نہ ہے کہ رسول خدائی ونت غلط آپ کی پت کن اخ فلسفہ آسا سو سمجھنے کی کوشش کر تو آ حکم کرنا یسلو نکا مازا یوفکون یہ ماشی سے سوال کران یا رسول اللہ صلی اللہ علیہ وسلم خرج کت کرو کل ما فقتم من خیر فللوالدین یہ مرمان حضی یا رسول اللہ صلی اللہ علیہ وسلم یہ تی خرج کریو نا گوڑ کر جو مالی سماج پہ اللہ تعالیٰ سن حکم قرآن مجید اس میں گاش میں نے اگر رب ونان میں عبادت کرنا سچ سچ اگر نہ مالس ماج ہنس اطاعت آسی مین عبادت تے زائی ایمان سچ سچ اگر نہ عمل صالحات تے آسن ایمان تے زائی بدنی عبادت نماز سچ اگر نہ مالی عبادت آسی بدنی عبادت نماز تے زائی تریو چیزو ورے چھن تر چیز ممکن کی ایمان مالن ماجن ایسے خدمت کر ایمان چھو قرض ان مت پرنے مت یہ چھ مزوری کرمس تھی پرنائے مت یہ مول موج ہت روپیے خاطر ٹھٹ ٹھٹ کرنا یہ موج ہت روپیے خاطر ٹھٹ ٹھٹ کرنا سائنسن پروو کورمت کہ اخ موج ست کوئنٹل دود دون ورین بچس دیوان کوتا ست کوئنٹل فرانسس من ووت گوڈنیتھ یہ خیال کہ یم یتیم بچ گسان یا یم ماج ہند دود چھن چوان تمن دب ڈب دود مگر سہ آس ماجہ نش حاصل کورمت فرانسس من ماجہ ہند دود
بناوان ٲسۍ محفوظ کرنہٕ خٲطرٕ اوس اتھ تیٖج ادوِیات پیوان رلاوٕنۍ کہِ یہِ گوٚو اکھ ساس ڈالر اکھ لیٖٹر تیار ماجہِ ہُند دۄد. ییٚلہِ سُہ قۭمتھ أسۍ وٕچھان چھِ تمہِ اعتبار چھُ اکھ بچہٕ ماجہِ ہُند دۄد چیوان ژتجِہن کرورن رۄپیہِ، ییٚمِس ماجہِ ژٕ پنژاہ رۄپیہِ پِلہٕ پتہٕ خٲطرٕ ہتھ رۄپیہِ دوا بٲتلہِ خٲطرٕ وۄنۍ دِوان چھُکھ نہٕ کیٚنٛہہ. اگر ژٕ ماجہِ ہِنٛدِس دۄدسٕے حِساب کرکھ ماج کیاہ چھُ چانہِ خٲطرٕ کوٚرمُت، تَوے چھُے رۄب وَنان یِتھُے ژٕ خرٕچ کرکھ گۄڈنِچ کٲم خرچاو مٲلِس ماجہِ پٮ۪ٹھ، خرٕچ چھُے ژےٚ کرُن، رۄب چھُے تٔمِس خٲراتُک حُکُم دِوان مَگر ژےٚ چھُے گۄڈٕ مٲلِس ماجہِ پٮ۪ٹھ خرٕچ کرُن، یہِ چھُے نہٕ ژےٚ خٲرات تہِ خیال کرُن کیٚنٛہہ. کیازِ یۄس زکات چھےٚ نہ یہِ چھِ یپٲرۍ تہِ لگان، یپٲرۍ تہِ یِوان دِنہٕ، یپٲرۍ تہِ یپٲرۍ چھےٚ نہٕ یہِ دِوان دِنہٕ یِوان کیٚنٛہہ. پوٗرٕ تھٲیزِ دیان میانہِ کَتھِ کُن، یۄس زکات چھےٚ ژٕ ہیٚکَکھ یہِ بٲیِس دِتھ اَگر بوے آسہِ غریٖب، ژٕ ہیٚکَکھ یہِ بیٚنہِ تہِ دِتھ اَگر بیٚنہِ آسہِ غریٖب، یہِ گوٚو مول موج. یِمن ہیٚکَکھ نہٕ ژٕ زکات دِتھ کیٚنٛہہ، صدقات خٲرات دِتھ کیٚنٛہہ، نہ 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 نہ، یِمو چھُے لوگمُت یِمن لاگ واپَس. اور کھۄرو سایڈٕ گوٚو اولاد، أمِس تہِ ہیٚکَکھ نہٕ ژٕ زکات دِتھ کیٚنٛہہ، صدقات خٲرات دِتھ کیٚنٛہہ، أمِس نِش چھُے ژےٚ مدد کرُن یا حِصہٕ چھُ سُہ دِس. نَمن دۄن سایڈن چھِ زکات لگان، یپٲرۍ تہِ یپٲرۍ چھُنہٕ لگان کیٚنٛہہ. مگر رۄب چھُ وَنان ییٚلہِ ژٕ خرٕچ کرکھ گۄڈٕنیتھ کر مٲلِس ماجہِ پٮ۪ٹھ، وَل اقربیٖنا وَل یتاما، بیٚیہِ کر یتیٖمن پٮ۪ٹھ خرٕچ، بیٚیہِ کر مِسکیٖنن پٮ۪ٹھ خرٕچ، وَبنِ سبیٖل، بیٚیہِ کٔرزِ ساروی کھۄتہٕ زیادٕ خیال وَتہِ ہِنٛدِس نیٚچی سُنٛد. کانٛہہ شخصا حٲدثہٕ گوٚوُس، راتھ تانۍ اوس کُرسی پٮ۪ٹھ، آز چھُ دَہن رۄپیَن محتاج، رۄب چھُ وَنان گۄڈٕ دِ أمِس یہِ مَرِ. ہُہ مَرِ نہٕ کیٚنٛہہ مَنٛگن وول، یا مَرِ یہِ نہ ہیٚکہِ نہٕ مٔنگتھٕے، یہِ بِچور نہ چھُیی نہٕ منٛگنَس لایق، مَگر حالاتا گٲس یِتھۍ گۄڈٕ دِ أمِس. قۄرانُک حُکما وَبنِ سبیٖل، وَتہِ پَکوٲنِس کر مدد، اَدٕ کر ژٕ باقین مدد. پروردِگار سٕنٛدِ احکام تھاو ذہنس منٛز، اور یِمن احکامن پٮ۪ٹھ ییٚلہِ ژٕ عمل کرکھ نہ تیٚلہِ چھُ دُنیا منٛز بچُن مُمکِن. أکِس أکِس رۄپیس چھُ حِساب، أکِس أکِس چیٖزس چھُ رۄبس نِش حِساب. تَوے چھُ دُنیاہس منٛز واریاہ مُصیٖبت کُنہِ ساتہٕ اَمہِ سۭتۍ تہِ پٲدٕ گژھان کہِ أسۍ چھِنہٕ مالس زکات دِوان کیٚنٛہہ، أسۍ چھِنہٕ صدقاتُک خیرات دِوان کیٚنٛہہ. پَتہٕ چھِ قحط سٲلی تہِ گژھان، پَتہٕ چھُ بِنیُل تہِ یِوان، اور پَتہٕ چھُ سہلاب تہِ گژھان، باغس چھُ پھُلی آسان، ڈوٹھ چھُ پیوان، وجوٗہات چھُ آسان، اَسہِ چھُ رۄبہِ کاینات ترٛوومُت آسان. حضرت موسیٰ علیہ نبینا علیہ الصلات وسلام، قومس خۄشک سٲلی گژھان، قومٕکۍ بچہِ فاقے مران، پرٛٮ۪تھ گرٕ منٛز لاشہِ نیران، جانور ترٛیشہِ باپتھ مران، پھل سڑان آفتاب کہِ گرمی سۭتۍ، آب نہٕ کِہیٖنۍ. ودان ودان گوٚو موسیٰ علیہ الصلات وسلام تورس پٮ۪ٹھ کہِ پروردِگارِ عالمیٖنا، مےٚ پٮ۪ٹھ چھُ آش تہٕ اُمید لُکن، بہٕ کرٕ دعا تِمن میلہِ آب، تِمن میلہِ بٲرِش، مگر عرشہِ والہِ خۄدایا ژٕ چھُکھ نہٕ ترٛاوان کِہیٖنۍ، بچہِ چھِ پرٛٮ۪تھ گرٕ منٛز مران، میون قوم چھُ تباہ گژھان. اے موسیٰ، کٔرِو مُشترکہٕ دعا خداوندِ کریٖمس کُن، یکجہ کٔرِو اللہ تعالیٰ ہس کُن دعا، یکجہ مٔنگِو پروردِگارس دعا. سَتتھ ساس لوٗکھ درٛاے مٲدانس منٛز، خداوندِ کریٖمس کرو دعا، پروردِگارِ عالمیٖن کرِ قحط سٲلی دوٗر. عرشہِ والہِ آگا، تِمن ٲس سۄ قحط سٲلی، اسہِ چھِ رنگ رنگ قحط سٲلی، أسۍ چھِ رنگ رنگ مُصیٖبتن منٛز، أسۍ چھِ رنگ رنگ خوفن منٛز. پروردِگارِ عالمیٖنا آز راتھ چھِ ژےٚ ژےٚ برونٛہہ کَنہِ سۄ اُمید، یۄس اُمید نہٕ آز تانۍ تہِ یتھ ماہِ رمضانس منٛز ٲس کیٚنٛہہ. مگر ییٚلہِ موسیٰ علیہ الصلات والسلام درٛاو، سَتتھ ساس لوٗکھ ہیٚتھ چھِ دعا کران، اوٚتانۍ آس اوٚبرٕ رس کھنٛڈ آسمانس، سۄ تہِ گٔیہِ غٲب. موسیٰ علیہ الصلات والسلامس گوٚو سخت تشویٖش، دوٚپُن پروردِگارا اوٚتانۍ اوس تھوڑا اوٚبُر، اکھ آش ٲس، بٲرِش ما پیٚیہِ. پروردِگارا گُپن تہِ موٗدۍ، اوٹ موٗدۍ، ژھاوٕلۍ تیٖر موٗدۍ، اِنسان موٗدۍ، رۄبا درٛمُن تہِ ہوٚکھ،
بالکل تریش چھن کی عرش والے آگا اوبر راس کھنڈ آسید گئی گا جبریل امین آو اے موسیٰ علی نبینا علیہ الصلات والسلام میں چپن ذات و قسم تو تان بارش تراوی نکی تو تان سیراب کرت نکی یو تینیمو ستھو ساسو منس جوان نبر کڑان یہ میں سجی وری وید گناہ کرا عظمت والی خدایا اس کس کڑان یم جماعت مزنے بر اس اچ ساری روئی سیا پروردگارا تجوس اکوئی تجب ستو ساسو من گناہ کرا مگر پروردگارا اس اچھلت مد گناہ سے مال اسماج ہند نافرمانی سے بادکاری سات رشوت ستانی سات بے ظلم کرن سات پروردگارا اس کس کڑو نبر اس اچ ساری جماعت گناہگار موسیٰ علیہ الصلات والسلام لوگ اس ونیا عرش والی خدائی نکہ تک بوزن کس چھیے دبنا سائے موسیٰ سجی آواز اے چھت جان ویرین گناہ کرن والا تلا نبر نیر لوکا موج بارش باپت خدا آیا چھونا تو تائن تراوی نب بارش کیوں تائن نی نبر نیر فراد آئیں یا خرجو فتات نفسی امیز جوان از گاو شک چیز بو امیز گاو شک مگر ایم سوچ دبن اما عرش والی خدایا اگر بہ نیبر نیر موج دبی ذلیل اوسا میون نیچو مول دبی ذلیل اوسا میون نیچو وقت پیغمبر چھ وچھان ہمسائے چھ وچھان یار دوست چھ وچھان پروردگارا دوستت ساسن لکن ہنز اچھ کوتاہ ذلیل نظر اچھے میں پانت بروہ کہیں یم سن ساج اسا بارش رکت یم سن ساج اسا بارش پیوان کی فراد این یخرج فتات نفسی اکین چھ سوچان عرش والی آگا بہ نیر نبر مگر بیکین چھ سوچان بکوتا ذلیل گسیمن لکن من بیان چھ سوچان اگر نبو نیر یم لوک مرن اتھائی کن تریش باپت جانور مرن خوشک سالی سائد گسی تباہی اشتل اس نیریت عرش والی خدایا چھنا ونمد بچو ستار پروردگارا آز کرتم پرد ربا ماں کٹ بھی نیبر پروردگارا مطا کرتم یمی محفل من نیبر ربا اگر با نیبر دراس پت مرن کس وقت استان وچھن میں ضمیر نظر یہ کون اس قطرہ ترون فقالا سیتو اربعین سنتن فام حلم تنی پروردگار اگر تمہیں آج بخشت آج معاف کرت عرش والی آگا بنا بروٹ کن گناہ کرنے کی بدکاری کرنے کی روئی سیائی کرنے کی مگر خدا یا عظمتا کرتم نبر ماج میں جن پام مولس میں جن پام میں وہ چند ذلیل نظرہو تم کیا ہون ربس اس ونو اس پنی زبانینا کیا جو رب سنوی قسم اس ساری چھتی تھی گناہ گار سوس آخ اس ساری چھتی من گناہ نمزلت اج دپوس کر میں حاصل روئی یا الہی اپو رب سندے قسم چھو اگر نہ پان پانن گناہ انیو برونٹ کو پان پانن اتر انیو برونٹ کو پان پانن تقصیر انیو برونٹ کو اوش تو یت کریو تیمن ہند یا تیم تھا یو رب از برونٹ کنی
دپس پروردگارا اساچ امت محمد عربی اگر ژ موسی سند امت منز تمس جوانس مغفرت کرت گنہن اساچ امت حضرت رسول کائنات ربا یل ژ از کرخ پات کار پروردگارا اگر ژ یت رات منز تہ اس گنہن کرخ مغفرت ربا پات کو ساتھ اس ام ساتھ اس مغفرت کر دیوس کریا دپس کر می ہاسلو يا الهي اي خدائي مياني پدا لکھا جوان وريح تعلیم پر ده ربی تان پر محمل اسم آج مانگ دی عظمت والی خدائي اللہ کور جوان تیست کور ڈاکٹر اندر نش تیست چی خراب بچک نکی زندگی چس منی ساری باقی پروردگارا اللہ کو آیا المول گو مری عظمت والی خدایا سون گلاب زالک نار اسمن پروردگار عالمین یل نہ چاہز تو بخش پت کر بخش پروردگار عالمین اسا کری ایک دیوان کی آج دتا اس کون تے توجہ کر میں ہو اسلو یا الہ عمر را عمر در تبا یا الہ ربا اسنا سو بزرگا اسمن فرمو حضرت رسول کائنات صلی اللہ علیہ وسلم رب چونا یت ما اپنی منز ریش سفید دی کریک یت ما اپنی منز لکھوڑ بچ دی کریک سو ما پیل چوست مکرون کڑھائی کے پروردگارا ناچی ریش سفید دی یتی ناچی معصوم دی یتی ناچی یتیم دی یتی ناچی تم داید لابتی یتی یمان دا اخترن ولی اور ازیو نیوان تم ادر آیا از بستر منز آئی چونیس کلنک از پیت چونیس ہسپتال اسمان ربا اگر چیتی تاکی دیکھ پات کوزو گسن تم کات جائی گسن کمیز دا اختر از گسن تم آچی کری ایک دیوان کرمی حاصلو عمر را عمر نور رو دوست کار بدنی زورور شیطان گو درگنا گئی سال مہی یا الہ درگنا گئی سال مہی درگنا گئی سال مہی کرم حاصل ویسی آہی افو کرونی تو ارچی چی افو چونی نام پاک افو کرتم گناہ سری افو کرے تم گناہ سری کرنے حاصل یا الہ افو کرے تم جرم سری سوئی میں عرفائی سوئی میں عید سوئی میں دولت سوئی میں شاہی کرم حاصل اکھ بزرگ اکھ نوتوان نوتوان امسی کوری آیال لکڑ لکڑ بچے یمائی لئی فاق
يمي چھن راتس اخ زل تي کرا تكياز يمن چھن بش سات آراما هيوان كي خاندارين لجس وانن كرخنا مزور دوها کن جائے تلا نير يم بچا مارن فاقه باچا زين مونيو بحقن گسد كي سنير سگس مزوري کن جائے ترين دوهم چورن دوهم گو پرا درواز استا مرد تو مزوري بكرا مزور مشي گاري فاقه کمي ديو مگر ريد توم يروت نكاسي يا تكي تينت وار غار دوكسا دوكسا ديوان خان دائرين درائز بجي دومنس انتا كي يمان چا دمان بكيا وان خان دائر ارشب والي آغا امس كي وان اشب حسطورا لكن ما سو ام بچم فاقه مارن دومنس ان بادي ما خال پکان آش پان انم نكيم پکان آش أمسين خانداري لوگ تيز تيز كشنس دون دبن اور آئس پکان ان کیا آئس زيونموت کنک تي اوور تي سن تي وغيرہ تنور تي زول ان كشنس تي کر ان صفائي بش تي وش تھو دیم تي شاید مان کران کہ ابا جانن ان کہتا ان کھن خد یہ چھ اندری اندری گلان یہ چھ من شانی درا بی گاری بی گاری کیسن رب سنی پاس ریٹ تو میں مزوری مگر یوروٹ نکوشی يلني كونسي روت امس بي نظر مسجد دروازس کو يا مسجد دروازس سل دبنس ربا انت تي کڑک واپس ارشب آلے آگا با کڑو سار بھی نوتوانا چھوس با سے چا مزور کرن خاطر با اس چان محفل من با اس چان مسجد مسجد نو کون چھ کھائل نیران پروردگارا انت تي دک دہم نا چھ معصوم عیال پروردگارا یہ کیا آس نے کہتا یمن یتیمن ہند بار آس یہ کیا آس نے کہتا یم بے روزگار آس یہ کیا آس نے کہتا یمن پتہ اس عز دو شرن کیا دم یہ کیا آسن کہتا من یم دپان آسن بول گزرے بچن ول کیا کرت بو ال دی مے کالو غم زدا چوس یا رب آسرا ارشوالا ساقوتس مسجد كون مغشي غادي عم تينيشي كاجي اشتبطا خدا يكون كادك نكي برودغارا كم كم سير كم كم راز شاها وينمت كويت براران كي اولا اتشنكي اختي قام ديوان بي اختي قام برودغارا تان انت قام مزدو دو كادا ربا كاتان مسكين مان شاتي امس خاندار گزریا بار پیوک بچن ہن اکین چک ایلتس پیوار رش کرے بیکن چی نیران تا گسن کو تا کماون کیا پروردگارا تستی مستور آت آسنا یہ کی ساری چی دیوان کری گمزدہ چوس یا رب آسرا کرے تم غمزدہ چوس رب آسرا مفلسا چوس یا رب آسرا چمی ساری دک دیوان يا الله قوج بكار تم يم بيس دل براند اس پر کی منگن خاطر گسا مر پتی وا واپسی کیس تار چھکن یوا منگن اس کی کیس تک لائق اس نے کی اچانک گوخ تک لائق پروردگار کارخنا تی ہندی دعا قبول آج کر غربت نشازا غمو نشازا مصیبتو نشازا ینوال خوف نشازا چمسری دک دیوان یا اللہ گس بکت چی شوا آسرا کر گس بکت چی شوا آسرا غم زدا چوس یا رب
حسرا چوز بیمار چوسیا کار مالکا از دوا از شفا از شفا کرے از دوا از شفا از شفا پروردگار ایم ہسپتال من بیمار تمن شفا خداوند کریم تمس مول سن دعا گسنے قبول یوس ہسپتال کس بیڈس پر زو دیوان مگر یا چس پیوان شسات یتیم تراو پات کن تمن کیا بنیم پروردگار ہسپتال کس بیڈس پر سو بیمار یمس پوری یقین گو بنیر و یم دنیا منز مگر بالے کوریا چس تمہار لگ بس لکھ دینا تھا نماز پروردگارا کیا آسس بنان کیا آسس سمجھان کیا آسس گزران اے خدا یہ تمن بیمار اندت شفا یہ من ایکسیڈنٹ گئی تمن بیمار اند شفا یہ ملا علاج گئی تمن بیمار اند شفا بے روزگار اند روزگار بے روزگار اند روزگار بے روزگار اند روزگار مسجد منز کرن ودن ہنا دل از گوس تسلی ہو گاو دبن بون پنن شرین اصلی مزوری کرو میں وئی بنا روٹس نہ مزوری کنسی باچوس بوڑ میں اچ اتن تھر میں کو سدی مزوری ونیا گوسو بارش والس آگس تمسا کرم زار پار روبہ کر کا چار مگر یل گھر نزدیک ووت ایم وچ تنورس دو وتھان بازت ایم وچ خوشی ات گھرس من یلو خاندار نی وننے دمس کیا کران دمس کیا بچ ساری چیز تیار کران چورت نہ ونی سنا فرے آہ پات Thank you.
يا الله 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 ربائم جیلن مجتم کرو قازا پروردگارا ینا ایہ دا پنن عظمت والے خدایا ماج چک پراران پچ چک پراران پروردگارا ینا ایہ دا پنن گھر ینا ایہ دا پنن گھر ربا معصومن سوزک مول واپس بزرگن سوزک نچی واپس بینن سوزک بول واپس ماجن سوزک اولاد واپس پروردگارا جیلو من جوانن رہائی مشتاق ویریس رہائی داود صاحبس رہائی داودی صاحبس رہائی ربا یم تو بزرگ چھ بانتم کرک آزاد یم جوان چھ بانتم کرک آزاد یم ہسپتالن مز تمن شفا یم گھرن مز بیمار تمن شفا معصوم بیمار تمن شفا بزرگ بیمار تمن شفا جوان بیمار تمن شفا پروردگارا بے روزگار ان روزگار بے روزگار ان روزگار بے روزگار ان روزگار بے روزگار ان روزگار بے اولاد ان اولاد بے اولاد ان اولاد ربا کی جوان چھم فون کران طارق صاحب غمو ہز مکھلے مصیبتو ہز مکھلے طارق صاحب جوانی تہز گئی زائی پروردگارا یمن جوانن کر غم دور یمن جوانن کر مصیبت خدایا کشیر ہندین جوانن حفاظت پروردگارا ین والے خوف نش نجات ین والے خوف نش نجات ین والے لرز نش نجات ین والے اندیش نش نجات پروردگارا مالس مائس سے جس نافرمانی گئی تک کر معاف پروردگارا گناہ کبیرن کر مغفرت گناہ صغیرن کر مغفرت یہ جوان ونیم نے ستن ساسن مز بارش گئی شروع
موسى عليه الصلاة والسلام لوگ اس وانے عرش والے خدائی کہنی دراؤن کہن دراؤن ربا بارش کیز پی دبنا سے اے موسى علی نبی نے علیہ الصلاة والسلام قسم چم پانے قدرت یمس جوان سنگے وجہ میں بارش رکو مصوص تم سنگے دعا سے ترہو مہمی تمس گئی مایوسی تمس پھوڑ دل تم دبنم خدای مت مند چھاوتا موج بچم مول بچم بزرگ بچنم ہمسائی بچنم یہ زلیل اوسا یو ہے ربا سشک پرد ساز اے موسا تم سنجے خاطر آسمائی بارش رکو مجھ تم سنجے وجہ ترہو مجھ پروردگارا اشتہ چو گناہ گار میں ان میں ربا تایتے اوسا آخو اچھی ساری گناہ گار مگر پروردگارا آخریہ کرنے سے تیم پروردگارا سے بخشو تیم سے خدا مدی کریمہ مین بچی لکڑ لکڑ اتنا سودان مین بزرگ چی اتنا سودان پروردگارا سانین گنہن تکار تمہ ارشوالی آگا سانین گنہن مغفر ربا جوان کوئر چھ بیوان ویرویس مزر چھ پام دیوان بچنا ارشن کی تاریخ سب تلت سمند خدا ہے دبانا شون چھ بوسا دبانا شون دو چھ سمانا ارشوالی مطا مند چاہو تم پروردگارا مطا مند چاہو خدا مندی کریمہ ما مند چاہو پروردگارا تمن سوز اولا ربا تمن سوز اولا ربا تمن سوز اولا پروردگارا کاربار ایک مشکلات ساری کشیر محسوس کران کاربار ایک مشکلات پروردگارا پنے ڈیر کر سیر محتاجی نش نجات اقدار نش نجات پروردگارا دیچی مگان ہری بون اندر نبر مرد و مسکرات یس یس حاجت تسروا یس یس حاجت تسروا یس یس حاجت تسروا خدا وند کریمہ بیمار دری کاس پروردگارا لاچاری کاس خدا وند کریمہ یاد چم پیوان تم جوان تم بزرگ یل بہ یور آس تم اس برہ کن یت آسان ربا آج چھ خبر کڑان پروردگار عالمین مولانا امیر الدین علیہ رحمہ تم سان مینس استاد شمس الحق سان یت مسجد مز یم تہ بزرگ ایس عبدالخالق ڈار علی محمد وانی تم سیت سیت بی تہ واریہ نظرن مز مے یاد چھم ناو کی جوان ایس خدا وندی کریمہ کرحک نہ قبر ہند منزل آس قبر ہند منزل آس یم ایس اسلاب گزرے ربا یمن نہ کان ناو ہن سم تمن تہ کر قبر ہند منزل آسان آخرت منزل آسان انصرات منزل آسان ربا یم حال گزرے تمن کر مغفرت یم حال گزرے تمن تہ مغفرت ربا کی بیمار چھ ملک نیبر سٹیٹ نیبر تم شمار شمال آگا تس پر فون کر تاریخ صاحب تجکنا خدا اس مگر اسی ماؤں کر وار یا پوس لگت وار یا رپے لگت فون کران تاریخ صاحب تلس خدا اس مانگت اس وات مانی پنن گر پروردگارا تمن بیمار شفا خدا مند کریما تمن بیمار شفا پروردگارا جوان بیمار شفا بزرگ بیمار شفا بزرگ بیمار شفا در وقت داؤد علیہ الصلوۃ والسلام اک ظالم آسان بادشاہ آسان اکس سٹیٹس امس سات کر تیز کلامی زیادتی کرن ام دیت آرڈر امس دیو تی فرس مگر ملک امی اس آبادی ام نیبر جنگلس کن دیو فرس چنانچہ بادشاہ نے آرڈر کوڈ یہ دراو یہ آرڈر یہ نیوک ملک نیبر تروک یہ اکس فاس کوچس الموت امی بستی نیبر جنگلس کن امن گو شک یہ گزرے آو امن سائر نے گو یہ پانی جائے گزرے آو یہ مود مگر یہ اس نے ممت ون کی مگر یہ اس غیر مسلم بت پرست یلی ہم درائے امس آو یہ سمجھ ہم درائے امن مگر راز چھم سہل میں کڑن کی چھو وریا مشکل مسئلہ ام دو
یمن بتن بہ عبادت کران چھس آج چھن ممکن کہ تمو بتو مز کیا ہک میں کان آزاد کر ایم دب آز منگے بہ مسلمان ہندس خدا اس ربا یس تس پن خدا چھ والے خدا اللہ تعالیٰ سوز کنس انسانس تروہ نا ذہنس من کنس فرشتس تروہ نا ذہنس من دبنس اے فرشتہ ایم ہم مونگ از میں نہ تو اسی بتن منگا پتلن منگا آج کورے میں آلو نیر یہ تراؤن چی یال یہ کارن چا فاس کوئٹ نشی تراؤن چی یال آواز نس واللہ سمیع البصیر گرہ کرن والا باچو ساری خود زیاد بوزن بولتے وچھن بول یا ان پاس کوئی پیٹھ بون والن پروردگار عالمین چے بولتن سو پاس کوئی پیٹھ بون مگر عرش والے خدایا اس تے اچھ مختلف پاس کوئی پیٹھ عظمت والے خدایا ظلم جو فاس پیٹھ چھنا اس جبر جو فاس پیٹھ چھنا اس تمام مصیبتن ہنس فاس چھست پروردگار اس کریمو فاس نشہ آزاد ربا اسوال یمو فاس کوٹے پیٹھ بون یمو مصیبتوں مز کر آزاد یمو مشکلوں مز کر آزاد پروردگار عالمین بیچی مغان اکلت بے روزگار ان روزگار خدا وند کریمہ کہ جوان ونیز مقصود اس کے مقلن یت من روزگار چھ بنان نکاح تان چھن کران کہ ام لرز کہ پروردگار پامس چھن واتان اگر نکاح کرو تمس کیا کرو ینوالن اولادن کیا کرو اے اندیش کاسن وال خدای بے روزگارن ہند اندیش کاس بیمارن ہند اندیش کاس پروردگار عالمین پن ڈیر کر سیر ربا یمن فاسن پیٹ سم چام تمو فاسن نشکر آزاد یمن مشکلن منز ہنا تمو مشکلوں نشکر آزاد ربا وار یا نوجوان مدعی گنڈت وچان مختلف جوان مختلف شعبن مز انٹرانس وغیرہ دیوان کامیابی نہیں ملان کی پروردگار عالمین بڑ مسلمان جوان کرو کامیاب کامنا مسلمان جوان کرو کامیاب کامران مسلمان جوان کرو کامیاب کامران رب کائنات سوزا آیت حضرت رسول کائنات یا رسول اللہ صلی اللہ علیہ وسلم در قطر مات اور زیادہ سردی یوان مشم سے ازاگ سان اے عظمت والی پیغمبر پنین امتین وان حض کہ چوہن گھنٹن من چھو آخ ٹائم سو آسان اگر تو تین ٹائم میں آلو دیو بش سو آلو قبول کر بون تو میں ون تو اوتر کس خود بس من میں چھو زندگی من تجربہ بش تجربہ کس بنیاد اس پر تو ونا اللہ تعالیٰ چھو کمن کمن دادن بخشان اللہ تعالیٰ چھو کمو کمو سختی عمل کر انسان سندس وہم گمانس من تو چھن آسا یہ سم سختی نش گز بہ آزاد اے مصیبت نش گز بہ آزاد رب سندی قسم اگر بوزنی چھو تگان کہ اللہ تعالیٰ چھو تیم مشکل نش آزاد کر تیم سختی نش آزاد کر مگر منگن تگن تجھے گلہ ہے دینے والا دیتا نہیں اشار چھو میں صحیح پہت ممکن اس یاد پیوان کے کہ چچے گلے دن وال چھو دیو ہی نہیں دن والے چھو گلے چھو تاگا مانگنی میں ہوں تے مانے ہیں میں کو دینے والے کو گلہ ہے کہ گداگر نہیں ملتا چنہ چھو مانگن تاگا روم دوان میں کہا کچھ میں چھو چانے خاطر مگر چھو مانگتے ہیں طریق چھو پھٹ رہا ہے پانن دل ذکر سے ندامت میں برو کہیں حاصل قرآن مجید کی آیت چھے الذین یقولون ربنا یا رسول اللہ صلی اللہ علیہ وسلم یہ منان چھے ایسان پالن ہار خدای یم کریئے چھے دیوان الذین یقولون ربنا ایسان پالنہار خدای اننا آمننا
اچھنا سا ایمان ان بود اچھنا محمد عربی مانان اچھنا قیامت دوہ مانان اچھنا آخرت مانان اسے ایمان چھو ان بود عرش والے خدای فاغفر لنا ذنوبنا اے خدای سانن گنہن کر دے یم حض میں یوانن یا رسول اللہ صلی اللہ علیہ وسلم یم میں یوانن اتھ کن منگن رب تائے کن چھ منگائی چھ ونمت الذين يقولون ربنا يمي ونن اي سان پالنہار خدای پرس تو تی دیو اخری اے سان پالنہار خدای اے سان رزق دین والے خدای اے گنہان بخشن والے خدای آمنا اسونی سے ایمان فاغفر لنا ذنوبنا سانن گنہان کرتے مغفرت وقنا عذاب النار بی کرتا اس نار جہنم نش سان گردن آزاد سانن مال ماجن ہز گردن آزاد سانن دنین بائن ہز گردن آزاد بی کیا حض چھ تمن صفت آسان یا رسول اللہ صلی اللہ علیہ وسلم الصابرین تم حض چھ صبر کرن والے آسان عرش والے آگا یہ کت ونائی پہ دعو آسان ربا ایسا کر واریہ صبر پروردگارا ایسا وچ پنن گلاب اڑی اڑی اس نار سے دلی پروردگارا ایسا وچ پنن جوان اڑی اور جسم اوسک چٹ نمت ربا تم ماج ہچ موجود ہمو یہ صبر کر تم ماج تہ موجود ہمو یہ صبر کر الصابرین تم حض صبر کرن والے آسان یا رسول اللہ وصادقین تم حض پز والقانتین فرما بردار والموفقین خرچ کرن والے والمستغفرین بالاسحار بے شک بیاکھ کالٹی تم حض سہرس دیوان میں آلو تم دیوان سہرس میں آلو عرش والے خدایا سہ ٹائم آو نزدیک یل ژ دپان چھک سہ ٹائم اس میں تم ٹائم آلو دے بس تم سندس آلوس اجابت کران خدا وندی کریمہ چانی عزتک قسم اگر اس گھر ونکینس یاد پن بین بوئے چھ یاد پن مول موج یاد پراپرٹی تو ملازمت چھ یاد اس اکوئے چیز یاد ونکینس والمستغفرین بالاسحار کیا ون سہرس خدا اس آلو دت ربا یاد ون دپکس عرش والے آگا تھی تک قابل کی تھی سو عمل کی تھی تک لائق کی مگر پروردگار عالمین بقول شاعر اس بدیا نیک یا رب یہ تھی دین غلام مولانا مبارکی رحمت اللہ علیہ اللہ تعالیٰ کرنس گری کی رحمت پروردگار عالمینہ پر نور کرس قبر دبنس عرش والے خدائے ٹھی گل تھی تک لائق مگر بہ ون ٹھیک ات گلس جواب بدیا نیک یا رب یہ تھی دین غلام اس گھو پا مال چون سی دین شپام اس گھو پا مال چون سی دین شپام ربا وہی اچھنا امت محمد عرب پروردگارا یہ تھی نا چونی بند پروردگارا کم از کم یہ داغ یہ دعوا لیبل اس عرش والے خدائے و اگر ٹھیک لت پت کرفر مہ دن پام اس دپان اتو یہ مہ چھو کنس خدائس منگن وال
یہ ما چھو محمد عربی سن امتی وچھو رسوات زلیل کہتے ہیں چھو ربا سپام تیچھے چھے از گچا پا مالا کھر چانسی دین اس چھپا عرض کر شاہ ہا خبر ہنی گسگری بن کاشرین یل وچھن تت روحی ناز دخت چک ادم آشرن پروردگار عالمین اس چھو قصد کرمد اس چھو وعد کرمد یم تیس حاجات چھے رب کائناتا اس ہمو ایتیم ادنی رو آزی تی عرش والی آگا اس چھو امید چوینیس قدرت اس پہ اس چھو بروس چوینیس قدرت اس پہ رب اتسما حسین زلیل آسنس کن سوش پانیس گفور رحیم آسنس کن سما حسینیس نافرمان آسنس کن سوش پانیس کریم آسنس کن پروردگاری عالمین اس چھو پرس شبس من سو بچ یاد پاوان سے یہ ماج سید لڑائی کر موج وسس دفع گر دمس بدرا چانی ون ورائی موجی مہربن چور ہے کہ اور لاڈ پیار محبت دمس نیر یلی بچ راو وار یا ہنا پک گرمی اور زبردست امس وت عورک امس تو یاد دبن اما مے لاگیا بے کہ موج مے مکر غلط بدراس مے کہ بے کہ محبت سان سران کر چھائت چھائت نندر تل پانس نش سائت مے کہ یوت لاڈ پیار کا کرت مے کر نادنی بدراس مگر یو سمجھدار بچ یا واپس یلی واپس آ مگر مہریو درواز تھو بند یلی درواز تل آو دتن ٹھک ٹھک ماج کر نس واپس آلو پروردگار عالمین گناہ کرنس مز روئی سیائی مز اس چل مچے نش دور مگر ایسا پیو یاد اس بہن چاہیے خدا کا ایسا پیو یاد نجات چی نش خان ماج لاڈ پیار چی نش ربا لوکا چھ زندہ زالا لوکا چھ اس قادن من بران لوکا چھ اس پروردگارا اسا بچو چی نش مگر تیم کیا کور دپن اگر میں موج ترائن ذہن تے دروازے یال بچ تراو اس دروازس پہ گرد من پا ربا سشم تک دپن یلی وہ ماج کھوئی گھچے تیل تلیم اگر نہ تو چھس بیتی پروردگار عالمین اشتی آئی وچین سے درواز اس کا ربا اشتی آت روئے باقی درواز ادھر تو در نہ کھولے گا ادھر میں در نہ چھوڑوں گا ربا چھتراو اکنے درواز بکرے تو اچھ داس اس تھا ربا ستراو اخ درواز بکر تو اج چٹ کے تھا ادھر تو در نہ کھولے گا ادھر میں در نہ چھوڑوں گا حکومت اپنی اپنی ہے ادھر تیری ادھر میری ربا ستراو اخ درواز یل اس نے روئے درواز تلاز کی چشی واد کرمت حضرت رسول کائنات اس کہ کی لوگ چھ تم یمن قرآن چھ وہاں پرن رب سج آیات چھ وہاں پرن تم نہ چھن جکان یا رسول اللہ سن سار چھ زلیل انت نابکارن ہند قوم مگر مین بند یم چھ ایسا عظمت والے پیغمبر یل از تمن آیت چھ وہاں پرن تم از چھ سجد جکاوان نرمی تو حلیمی سان وَإِذَا قُرِئَ آيَاتُ الرَّحْمَنِ خَرُّوا سُجَدًا وَبُكِيًّا تم سے پان دیوان دار تم سے بچ سن پائے یعنی کیا ٹائم گو ماجد بوچھا کوت گو موجد آئے دمان بوچھا کوت گو ایمی سوچن گردی مزنی در پیام اے وچن اے داسس پر کل ترو اے بس وچن اے گھر دے مل پہ بس ندر ماج تل تو درٹو نال مچ
دبن اس گوبریا چا سی پرن غلطی مگر بناتی اس چس نے کی ربا تمک نہ تھو دس ربا یہ کوئی مو شیشہ اخر انسان پروردگار تم دن تم اس گھر دھوٹو نال میں تلن پھود عرش والے آگو اشتے اچھی چان ڈیڑ تل پروردگار یہ لیس تھود تلک گنان اس گھر دنجی قرض داری ہز گھر دنجی بیماری ہز گھر دنجی ستمن ہز گھر دنجی مصیبت ہز گھر دنجی پروردگار اسی اچھی ذلیلی مگر اس رکھتا پان ست عرش والے خدایا اسی اچھی چپر خوف راتن خوف دوس خوف پکنس خوف وطنس خوف بہنس خوف اسی اچھی چپر خوفن من ہن آمد اسی تو چان ڈیڑ تل کل عرش والے خدایا ماجا تل سے بچ تھود پروردگارا چت تل تس ویزا کوریا آیا تو رحمان کھرو سجدا ببکیا رب نو واد چھ کرن یت تھی سجد کرو تی دی ودن کری پتہ کر بہ تہ حاجات پور پت تلو بہ تمس ماجن پاس تھی تھود کیج رب کائنات قرآن مز باز ذکر کر ویزا کوریا آیا تو رحمان کھرو سجدا و بکیا آگ دیجو سجد وس ترجو پن پان تمس بچ سند پاٹ میس داسس تل با یمو تھو تلنے خاطر مگر و بکیا بل تمش وات تھی گھو ودان آس اللہ اکبر بیمار شفا کر رب بیمار شفا قرض دار قرض قرض دار قرض مرض دار مرض شفا مرض دار مرض شفا بے روزگار بے روزگار بے روزگار بے روزگار بے اولادم اولاد بے اولادم اولاد جیل وال آزاد جیل مز جوان آزاد بیمار شفا Oh,
قبل زمان زحسن توبو دسمان زحسن قدائي الله أكبر يا الله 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 اور دیوارا سون تراوی قبول سون فاق قبول سون زکات قبول صدقات خیرات قبول اور دیوارا یمن کر اعتکاف قبول عرش والے آغا یمن کر اعتکاف قبول پروردگار عالمین ہے یہ مسجد خدمت گار سلامت یہ مسجد امام سلامت یہ مسجد بون سلامت پروردگار اج دی اتفاق و اتحاد مسلمانن اتفاق و اتحاد مسلمانن اتفاق و اتحاد مکہ معظمہ اس کر رہ مدینہ پاک اس کر رہ قران مجید اس کر رہ مسلمانن دی اتفاق و اتحاد رب ایت مسلمان مصیبتن غمن من تد کرک آزاد پروردگار ایت مسلمان سختیان پریشانین من تد کرک آزاد خداوند کریم بے روزگار روزگار بے روزگار روزگار بے اولاد نہ اولاد پروردگار قرضن کر ادائی مرزن دی شفا ہسپتالن منزم بیمار تے من شفا گھرن منزم بیمار تے من شفا رب معصوم بیمارن شفا رب بزرگ بیمارن شفا رب مرد بیمارن شفا رب مستورات بیمارن شفا پروردگار عالمین سون یہ سجدہ قبول یا سجدہ من منگوئی تے قبول یا سجدہ من منگوئی
منگوئی تے قبول یا سجدس من منگوئی تے قبول پروردگار عالمین آسان شب قدر قبول پروردگار عالمین آسان دعا قبول یا اللہ یا اللہ یہ گزرے مغفور مرحوم کر مشرف دیدار کر یا قبری ہندے عذاب نشنا جا قبری ہندے عذاب نشنا جا آخرت جو سختی نشنا جا خداوند کریمہ اس سائر نے کر ہدایت سانین مالن ماجن ہدایت سانین بنین بائن ہدایت پروردگار عالمینہ اس کر حج بیت اللہ نصیب اس کر عمرہ کر نصیب خانہ کعبہ زیارت نصیب صفا مروہ نصیب مزدلفہ پھیر نصیب پروردگار عالمینہ اس سار نے تھا صحیح سلامت دعا روزو اس کرن یہ نظم چھ اس پران لاسٹ اسی روز بہ پران آہستگی سان انتہائی مستورات نیر نہ کہیں کیا ون چھ اس ٹائم دہ منٹ چھ اس ونی پتہ تراوک اس مستورات تان کرن مرد وار وار نیرنس تیاری بچھانڈ سہر وقت کریم بچھانڈ سہر وقت بروہ کا نیر نہ کہیں تو روزو یہ کہ یہ نیرن فرال پات کا ایک پت نیرن میں گسان چپنی تے عدل بدل اچھو واریہ گسان مسائل پت کھڑا نیرن ہم آئیس تکی سان توائی ون محترمو کے سلے پہن تاکہ تو نیرن آرام سان ٹھیک چاہ اچھو ان ٹائم یہ دہ منٹ کڑا ہوئی تو تا نیرن ہم وار وار کرے فری یا چی کون رحیم کرے فری یا چی کون رحیم نساون کر آلو یمن تاغوتن ابوستھ وم یہنز کل گفور بچھانڈ کریم کرے فری یا چی کون رحیم گناہ تھو بیدار پردو مسائل کرت میں حل حفیظ بچھانڈ سہر وقت کریم لکھن بے مائی گمت لا علاجی باموت چانی برت قدوس بچھانڈ سار وقت کریم ستاوان چھم میں گربت عیال بری خزانن جلم و چربر رزاق میانے بچھانڈ
نابن چمان زان شمار آمود سپیر چما پور توکل ستار میانی بساندت کریم بچوس تنگ دست روزان در دنیا می صبرس کربنیم پھل شکور میانی بساندت کریم کرے فری یا چے کو رحیم نہ مسکین ناش دنیا پام لایان نہ تو بھئی جل قبول کرو تواب میانے بساندت سہر وقت کریم غریبی چھم ستاوان زیاد رچن نصبو وین فلم کر صبور میانے بساندت کریم چھوانتا رے کوش سات سات اے کران دلو جان آلو گفور بچاندت سہر وقت کریم نظران برو کنی پروردگار ایمن کر پنج بارگاہ قبول خدا ونی کریم ایمن کر پنج بارگاہ قبول پروردگار ایمن دی میں کروت نعمل بدل یمو پیج مز ترو ربا تمن تے دی روت نعمل بدل خدا ونی کریم پنج ڈیر کر سی عرش والی آگا اشروز پان رد ربا اشروز پان رد اشتاون رسول کائنات رد صحابہ کبار رد بزرگان دین رد پانین مول ماج رد ربا یم کے اس اسلاب گزرے وین کرک مغفرت اوز کرک مغفرت پروردگارا یل اوز گزرو اشت کرز مغفرت یو ای کلمہ شریف پرانیز اشدان لا الہ الا اللہ ونشد ان محمد عبده ورسوله وسلم.